بسم اللہ الرحمن الرحیم۔ عزیز بچو، اَسہِ چھِ کرٕنۍ ایٚگزرسایز 12.1، کوسچن نمبر 5 تہٕ پارٹ نمبر چھُ اَمیُک اَسہِ کَرُن 2۔ پارٹ فسٹ چھُ اَسہِ آلریڈی راتھ کوٚرمُت۔ پارٹ 2 چھُ، which box has the smaller total surface area and by how much؟ زٕ بۄکٕس ٲسۍ راتھ، تۄہہِ پٔرِو، زٕ بۄکٕس ٲسۍ اَسہِ دِنہٕ آمٕتۍ۔ تِمن دۄن بۄکسن کٔڑ اَسہِ راتھ لیٹرل سرفیس ایریا، آز چھِ کَرٕنۍ total surface area. Total surface area چھِ اَسہِ کَڑٕنۍ۔ أسۍ کَرو گۄڈٕنٮ۪تھ cubical boxes total surface area. تہٕ لینٛگتھ چھِ تۄہہِ آلریڈی پَتہ، کیوٗبِکل بۄکٕس یُس گۄڈٕنیُک اَسہِ دِتھ چھِ، تَمِچ چھِ length of cubical box, سُہ مانون أسۍ L، سُہ اوس دِتھ اَسہِ 10 سینٹی میٖٹر۔ دیرفور أسۍ کَڑو أسۍ اَتھ ٹوٹل سرفیس ایریا۔ گوٚو ٹوٹل سرفیس ایریا گوٚو اَسہِ، چھُ برابر 6L square. تہٕ یُس اَسہِ لیٹرل سرفیس ایریا راتھ کٔڑ، لیٹرل سرفیس ایریا، سُہ اوس اَسہِ 4L square, تِکیٛازِ تَتھ منٛز چھِ یِوان ژور سایڈ، تَتھ چھِ یِوان کیوٗبِکل بۄکسٕکۍ ژور سایڈ، ٹاپ تہٕ باٹم چھُنہٕ تَتھ منٛز یِوان کِہیٖنۍ، چوٗنٛکہِ یَتھ منٛز چھُ ٹاپ تہٕ باٹم تہِ یِوان، تہٕ بیٚیہِ چھُ اَمیُک پرٛٮ۪تھ کانٛہہ کیوٗبِکل بۄکسُک چھُ پرٛٮ۪تھ کانٛہہ ایج یُس چھُ، پرٛٮ۪تھ کانٛہہ سایڈ یُس چھُ، سُہ چھُ 10 سینٹی میٖٹر، اس لیے چھُ یہِ ہسا یہِ اَمیُک ٹوٹل سرفیس ایریا یُس چھُ، سُہ چھُ 6L square. سُہ نیرِ برابر 6، L چھُ چوٗنٛکہِ 10، بیٚیہِ گوٚوُس سُکیر، گوٚو 6 10 10s are 100، سُہ بَنہِ اَسہِ 600 سینٹی میٖٹر سُکیر۔ یہِ درٛاو اَسہِ اَمیُک ٹوٹل سرفیس ایریا۔ وۄنۍ یِمو أسۍ total surface area of cuboidal box، یُس اَسہِ دوٚیِم بۄکٕس دِتھ چھِ، تہٕ تَمِچ لینٛگتھ برٛیڈتھ چھِ آلریڈی تۄہہِ راتھ کِس کوسچنَس منٛز پَرِمٕژ، تہٕ آز لیکھو أسۍ اَمِچ ٹوٹل سرفیس، now total surface area of cuboidal box۔ کیوٗبایڈل بۄکسٕچ total surface area, سُہ چھُ تۄہہِ فارمولا کٔرمٕژ twice of length into breadth, breadth into height plus height into length۔ راتھ یُس تۄہہِ راتھ کٔرٕو لیٹرل سرفیس ایریا، یَتھ منٛز لیٹرل سرفیس ایریا ییٚمِچ، تَتھ نِیو تۄہہِ formula twice of length plus breadth into height۔ یعنی اَتھ منٛز چھِ یِوان لینٛگتھ اینڈ ہایٹ، یَتھ منٛز چھِ یِوان twice of length and height plus breadth and height, BH، یعنی LH، یہِ گوٚو سُہ، یَتھ منٛز آو length and height and length height، تہٕ بیٚیہِ چھِ یِوان برٛیڈتھ ہایٹ یَتھ منٛز، چوٗنٛکہِ لینٛگتھ تہٕ برٛیڈتھ ٲس نہٕ اَتھ منٛز یِوان کِہیٖنۍ۔ یَتھ منٛز یی لینٛگتھ تہٕ برٛیڈتھ تہِ، تِکیٛازِ یہِ چھُ ٹوٹل سرفیس ایریا، یَتھ منٛز اَمِکۍ سٲری تمام سایڈ یِن، یعنی شۄنوَے سایڈ یِن اَتھ منٛز۔ تَمیُک معنی گوٚو لینٛگتھ، نۄم زٕ سایڈ ٹُوایس، نۄم زٕ دۄیہِ لَٹہِ، نۄم زٕ دۄیہِ لَٹہِ، ٹوٹل بَنے یِم شےٚ سایڈ۔ تہٕ ٹوٹل سرفیس ایریا یُس کیوٗبایڈل بۄکسٕچ فارمولا چھُ، سُہ چھِ أسۍ سٲرٕے لیکھان یِتھ پٲٹھۍ۔ تہٕ سُہ گوٚو برابر ٹُوایس آف لینٛگتھ۔ لینٛگتھ چھُ تَتھ تۄہہِ راتھ پٔرمٕژ، سُہ چھُ 10 سینٹی میٖٹر، اِنٹُو گوٚوُس برٛیڈتھ، برٛیڈٕتھ کوٚروٕ تۄہہِ راتھ، سُہ چھُ 12.5 سینٹی میٖٹر، پٕلس چھُ بیٚیہِ برٛیڈٕتھ، برٛیڈٕتھ گٔیَس بیٚیہِ 12.5 سینٹی میٖٹر، اِنٹوٗ چھُ ہایٹ، ہایٹ پوٚروٕ تۄہہِ تَتھ، یہِ ہسا یہِ 8 سینٹی میٖٹر۔ یُس بہٕ لیکھٕ بیٚیہِ لینٛگٕتھ برٛیڈٕتھ، راتھ کِس کیوٗبایڈل باکسَس منٛز یُس لینٛگٕتھ ٲس، لینٛگٕتھ ٲس 10 سینٹی میٖٹر، یُس برٛیڈٕتھ ٲس سۄ ٲس 12.5 سینٹی میٖٹر، یُس ہایٹ ٲس سۄ ٲس 8 سینٹی میٖٹر۔ گوٚو تیٚلہِ گوٚو لینٛگٕتھ، لینٛگٕتھ گٔے 10 centi metre into breadth, breadth گٔے 12.5 سینٹی میٖٹر پٕلس پَتہٕ چھُ بیٚیہِ برٛیڈٕتھ، برٛیڈٕتھ گٔے 12.5 centi metre into height, height گٔے 8 سینٹی میٖٹر۔ پٕلس گوٚوس ہایٹ، ہایٹ گوٚو بیٚیہِ 8 سینٹی میٖٹر تہٕ اِنٹوٗ چھُ اَتھ لینٛگٕتھ، لینٛگٕتھ چھُ 10 سینٹی میٖٹر۔ یہِ نیرِ برابر ٹُوایس آف 12.5 اِنٹوٗ 10، سُہ گوٚو 1250۔ اَشیریا پَتہٕ چھُ اَکھ ڈِجِٹ، اَشیریا پَتہٕ گوٚو ییٚتہِ سِنٛگل ڈِجِٹ۔ 125، سوری، یہِ چھُ، cuboidal box is 12.5 centimeter long. Long چھُ 12.5 سینٹی میٖٹر، لینٛگٕتھ چھِ 12.5 centi metre, 10 centi metre wide, 10 centi metre چھُ اَتھ، چھُ یہِ wide and 8 centi metre high. High چھُ یہِ، ہایٹ اَمِچ چھِ 8 سینٹی میٖٹر۔ گوٚو تیٚلہِ چھُ لینٛگٕتھ اَسہِ 12.5 سینٹی میٖٹر۔ 12.5 centi metre into breadth, breadth چھُ 10 سینٹی میٖٹر۔ پٕلس برٛیڈٕتھ، برٛیڈٕتھ گٔے بیٚیہِ 10 سینٹی میٖٹر۔ اِنٹوٗ ہایٹ، ہایٹ گٔیَس 8 سینٹی میٖٹر، پٕلس ہایٹ گٔے بیٚیہِ 8 centi metre, into length, length گٔیَس 12.5 سینٹی میٖٹر۔ سُہ گوٚو 12.5 اِنٹوٗ 10، سُہ گوٚو 125، یعنی سُہ گوٚو 12.5 اِنٹوٗ 10، یعنی اَتھ گژھِ زیٖرو، اَشیریا پَتہٕ نِمو أسۍ سِنٛگل، سُہ زیٖرو گژھِ کینسل، اس لیے روٗد یہِ 125، 125۔ پٕلس گوٚوس 10 اِنٹوٗ 8 گوٚو 80، پٕلس گوٚوس 8 اِنٹوٗ 12.5۔ سُہ نیرِ 125 into 8، 8 5s are 40، 8 2s are 16، 16 تہٕ بیٚیہِ 4 گٔے 20، تَتہِ بچے زٕ، 8 1s are 8، 8 تہٕ بیٚیہِ زٕ گٔے 10۔ ٹوٹل درٛاو یہِ 1000 تہٕ پوینٹ پَتہٕ چھُ سِنٛگل ڈِجِٹ اَسہِ، گوٚو پوینٹ پَتہٕ تھاوو أسۍ تہِ سِنٛگل ڈِجِٹ، اَتہِ درٛاو 100۔ تہٕ اس لیے چھُ نیران یِم جایَن پٕلس 100۔ 100۔ Twice of 125، بیٚیہِ چھُ 80، بیٚیہِ چھُ 100۔ گوٚو 5، 8 تہٕ 2 گٔے 10، 1 تہٕ 1 2 تہٕ 1 گٔے 3۔ ٹوٹل چھُ نیران 305، یعنی یہِ درٛاو 305۔ So twice 2 5s are 10، 2 3s are 6۔ Total چھُ نیران یہِ 610 سینٹی میٖٹر سُکیر۔ یہِ درٛاو اَسہِ کیوٗبایڈل باکسٕچ Total surface area. تہٕ یِتھ پٲٹھۍ چھِ وٕچھان أسۍ کہِ ٹوٹل سرفیس ایریا یُس اَسہِ درٛایہِ کیوٗبِکل باکسٕچ، سُہ چھُ 600 تہٕ کیوٗبایڈل باکسٕچ چھِ 610۔ اَسہِ گوٚو کیوٗبایڈل باکسَس چھِ ٹوٹل سرفیس ایریا زیادٕ۔ So total surface area of cuboidal box is, total surface area of cubical box is smaller than total surface area of cuboidal box by، یعنی 610 چھِ، تَتھ کَرو أسۍ ماینَس 600، تَتہِ نیرَن اَسہِ 10 سینٹی میٖٹر سُکیر، یُس اَمیُک آنسَر چھُ۔ یہِ اوس اَسہِ آنسَر کَڑُن۔ تہٕ یہِ چھُ اَمیُک آنسَر۔ Thank you.